اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ توفیق عنایت کوٚر، أسۍ کٔرِن پننِس یتھ دربارس اندر بیٚیہِ پھِرِ جمع۔ اور اللہ تعالیٰ ہس کُن ٲسِن بیٚیہِ پھِرِ حمد و ثنا یتھ کتھِ پٮ۪ٹھ کہِ أسۍ بنٲیِن مسلمان۔ گۄڈٕ بنٲیِن انسان، انسان تمہِ پتہٕ بنٲیِن مسلمان اور تمہِ پتہٕ بنٲیِن امت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، اتھ کتھِ پٮ۪ٹھ اگر أسۍ راتھ دۄہ لیل و نہار صبح و شام اتھ کتھِ پٮ۪ٹھ حمد و ثنا دپو، تِم تہِ چھِ کم۔ تِکیازِ انسان بنٲے ربن کائناتس اندر، یِمن انسانن متعلق رب چھُ گۄڈٕ فرماوان، پوٗرٕ انسانیتس متعلق، پوٗرٕ اولادِ آدمن متعلق، وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ، بتحقیق اور بتحقیق، وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ، و معنی گوٚو اور، لقد بتحقیق، یعنی یہِ چھُ سۄ کتھ، یہِ چھُ سُہ وعدٕ، یہِ چھُ سُہ عزت، یہِ چھُ سۄ حقیقت یتھ نہٕ شک چھُ، بتحقیق، یۄس تحقیق کٔرِتھ کتھ چھِ، یتھ منٛز نہٕ کٕہٕنۍ شک و شبہ چھُ۔ یعنی قد چھُ، قد، لقد یا انا، یِم ترٛٮ۪شوَے لفظ چھِ تَتھ جایہِ وَننہٕ یِوان، ییٚتٮ۪ن یُس مضموٗن برٛونٛہہ کُن بیان چھُ یِوان کرنہٕ۔ ہر کُنہِ آیتَس چھِ یِم، یَتھ تہِ آیتَس سٹارٹ چھُ گژھان یِمو ترٛیٚیو لفظو سۭتۍ، یُس تہِ حُکُم سٹارٹ چھُ گژھان یِمو ترٛیٚیو لفظو سۭتۍ، یعنی یُس یہِ برٛونٛہہ کُن مضموٗن چھُ بیان کران رب العالمین، اَتھ منٛز چھُنہٕ کُنہِ قٕسمٕچ شکٕچ گُنجٲیِش آسان۔ یہِ چھُ بتحقیق، یعنی تحقیق کٔرمٕژ کتھ آسان، تحقیق کوٚرمُت مضموٗن آسان۔ اگر کچھ بھی ہو جائے، اتھ ہیٚکہِ نہٕ الٹا پلٹ گٔژھِتھ کِہیٖنۍ تہِ، اتھ ہیٚکہِ نہٕ ادلہٕ بدل گٔژھِتھ کینٛہہ۔ اور یُتھُے ہیوٗ لفظ چھُ اللہ تعالیٰ ہن استعمال کوٚرمُت بنی آدمس متعلق، انسانس متعلق، انسان، ییٚلہِ أسۍ انسان ونو، لفظ انسان، وُنہِ چھُنہٕ یہِ مسلمان، انسانٕے یوت ونان۔ وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ۔ بیٚیہِ بتحقیق كَرَّمْنَا بَنِي آدَمَ، کوٚر اَسہِ آدمہٕ سٕنٛدِس اولادس، أکِس انسانس کوٚر اَسہِ عزت عطا، سٮ۪ٹھاہ کرم کوٚرمَس عطا اَسہِ، سٮ۪ٹھاہ عزت کوٚرُس عطا، سٮ۪ٹھاہ تکریم کوٚرُس عطا۔ مگر لفظ یُس انسان آسہِ، لفظ یُس انسان آسہِ، انسان چھُنہٕ یتھ سٹرکچرس ناو کینٛہہ۔ انسان ونُن ییٚمِس یہِ انسٲنی جسم آسہِ۔ نہ، ہر کُنہِ اتھ وضع قطعس منٛز چھُنہٕ، ہر کُنہِ وضع قطعس منٛز چھُنہٕ انسان بسان۔ نہ، اتھ پتہٕ کٮ۪ن چھُ ہٮ۪کان جانور تہِ ٲسِتھ۔ انسان ونو تٔمِسٕے، أمِس منٛز باقٕے انسٲنیت سٹرکچر ٲسِتھ، انسٲنی جسم بنٲیِتھ، تَمہِ پتہٕ یُس یہِ انسان آسہِ، أمِس منٛز گژھِ اَمہِ پتہٕ انسٲنیت، أمِس منٛز گژھِ تِم چیٖز آسٕنۍ، ییٚمہِ سۭتۍ یہِ انسان پہچاننہٕ یی۔ اگر اتھ پتہٕ کَنۍ، اتھ پردس پتہٕ کَنۍ سۄے خصلت ٲس، یۄس أکِس جانورس منٛز آسان چھِ، تیٚلہِ چھُنہٕ انسان وننُک حقدار تھاوان، حق تھاوان انسان وننُک کینٛہہ۔ تہٕ لہذا چھُ ہر کٲنٛسہِ پننہِ پننہِ جایہِ خیال کرُن۔ تِکیازِ شکلہِ چھُس انسان، مگر انسٲنیت نِش چھُس بے خبر۔ متہٕ ہاوتم تیُتھ امتحانا، ییٚمہِ شکلہِ متہٕ منٛدٕ چھاوتم۔ یہِ اوس آزاد صٲب سانہِ سایڈُک، تٔمۍ چھُ یہِ شعر غالباً ووٚنمُت۔ یعنی اتٮ۪ن چھُ فکرِ تران، ہٮ۪س دِوان أکِس انسانس۔ شکلہِ چھُس انسان، مگر انسٲنیت نِش چھُس بے خبر۔ شکلہِ چھُس بہٕ واقعی انسان۔ دوٗرِ اگر مےٚ کانٛہہ وٕچھِ، دَپہِ، "یہِ چھُ انسان اورٕ پکان۔" مگر خۄدٕے چھُ حٲفظ۔ میٲنۍ کارِ کرتوٗت، میٲنۍ کرتوٗت، میون وۄتھُن بِہُن، یہِ چھُنہٕ انسانس ہیوٗ، سارنٕے ہُنٛد چھُنہٕ انسانس ہیوٗ کینٛہہ۔ خال کانٛہہ چھُ اتھ بستی منٛز میلان اَسہِ سُہ، یُس واقعی انسان وننس لایق چھُ، یُس اتھ خصلتس لایق چھُ۔ بہرحال، اَمچی کَتھ ٲس چلان کہِ أکِس اِنسانَس تہٕ حیوانَس منٛز کیٛاہ فرق چھِ۔ بظٲہِر ییٚلہِ وٕچھو أسۍ، فرق چھَنہٕ کٕہٕنۍ، فرق چھَنہٕ کٕہٕنۍ۔ اِنسان چھُ فخر کران پننہِ جایہِ۔ اگر اِنسانَس تہٕ أکِس جانورَس پانہٕ ؤنۍ مُقابلہٕ لَگہِ، اِنسان کیٛاہ وَنٮ۪س؟ یعنی اگر جانور وَنہِ أمِس اِنسانَس، دَپٮ۪س، "اے اِنسان، ژٕ وَن، ژےٚ کیٛاہ خصوٗصیت چھے میٛانہِ کھۄتہٕ زیادٕ؟ ژےٚ کیٛاہ خصوٗصیت چھے میٛانہِ کھۄتہٕ زیادٕ، ییٚمہِ کہِ سبب ژےٚ چھے آمٕژ مےٚ پٮ۪ٹھ شرف بخشنہٕ؟ ژٕ چھُکھ بنومُت اشرف المخلوقات۔ ژےٚ کیٛاہ چیٖزا چھُے میٛانہِ کھۄتہٕ زیادٕ؟" اِنسان زَن دَپہِ ہا، "بہٕ چھُس کھٮ۪وان چٮ۪وان، بہٕ چھُس ازدوٲجی زندگی بسر کران۔" حالانکہ اَمیُک کوٚر مےٚ پٔتمہِ لٹہِ تھوڑا بیان، مگر چوٗنٛکہِ یاد دہٲنی خٲطرٕ پاوٕ بہٕ تۄہہِ یاد۔ اِنسان زَن دَپہِ ہے، "اے جانور، بہٕ چھُس کھٮ۪وان، بہٕ چھُس چٮ۪وان، بہٕ چھُس ازدوٲجی زندگی بسر کران، تَوَے چھُس بہٕ چانہِ کھۄتہٕ بہتر۔" سُہ دَپٮ۪س، "تتا اِنسانا، نادانا، یِم چیٖز چھِ مےٚ منٛز تہِ، یِم چیٖز چھِ مےٚ منٛز تہِ۔" اَمہِ سۭتۍ نہ چھُکھ نہٕ ژٕ، اَمہِ چیٖز سۭتۍ نہ چھُنہٕ ژےٚ مےٚ پٮ۪ٹھ شرف کینٛہہ۔ یہِ دَپہِ ہے پننہِ جایہِ، "بہٕ چھُس بلڈنگ بناوان، مکان کران تعمیٖر، بہٕ چھُس، یُتھ مےٚ چھُ اِنسانس تگان مکان بناوُن، تیُتھ چھُنہٕ جانورس تگان۔" مگر نہ، اللہ تعالیٰ ہن چھِ یِم صفت تہِ أکِس جانورس منٛز تھٲومٕتۍ، بلکہِ تٔمِس جانورس یُس نہٕ اَسہِ نظرِ منٛز یِوٲنی چھُ۔ ماچھ تُلُر بنوو رۄبن، ماچھ تُلُر۔ اگر اِنسانس چھُ آسان بناوُن اکھ لۄکُٹ مکان، امہِ خٲطرٕ چھُ أمِس پٮ۪وان انجینئرس ونُن، "مےٚ حظ چھُ یہِ مکان بناوُن، اتھ ون تہٕ مےٚ ڈیزاین امیُک۔" چھُنہ؟ قٲبِل سے قٲبِل انجینئر امہِ خٲطرٕ پٮ۪وان، مطلب، ژھانٛڈُن۔ مگر ماچھ تُلُر چھےٚ، اگر أسۍ تُہنٛدِس تتھ نظر دِمو، تتھ تُہنٛدِس ٲلِس، تٔمۍ چھُ تمہِ آیہِ آسان ڈیزاین تتھ بنوومُت۔ تٔمۍ کتہِ أنۍ سۄ انجینئرنگ؟ تُہۍ چھِو سجے زانٛہہ؟ یِم تِم بنٲوِتھ، تِم آسان بنٲوِتھ، یَتھ منٛز سۄ ماچھ تُلُر بِہِتھ چھِ آسان۔ تُہۍ وٕچھِو، نہ چھُس فیٖتہٕ۔ اِنسانَس اگر کانٛہہ چیٖز بناوُن چھُ، یہِ چھُ فیٖتہٕ لاگان۔ کمرٕ چھُس بناوُن، یہِ گژھِ سایز یُن برابر، یوٗتاہ ہورٕ تیوٗتاہ گژھِ یورٕ تہِ یُن۔ مگر ماچھ تُلرِ نہ چھُ فیٖتَے، نہ چھُ کینٛہہ چیٖزٕے۔ أمۍ چھُ آسان ہر کانٛہہ یُس یہِ گب چھُ، یَتھ منٛز یہِ روزان چھُ، ہر کانٛہہ چھُ اَکے ڈیزاینُک۔ چھِ حظ آسان؟ ہاں؟ وۄنۍ کَتہِ دَپہِ اِنسان أمِس جانوَرَس، مےٚ چھُ تَگان یُتھ عمارت بَناوٕنۍ، عمارت تَگان تعمیٖر، أمِسٕے چھُ ناو اِنسان۔ ماچھ تُلُر وۄتھٮ۪س ہورٕ، دَپٮ۪س، "نہ، بہٕ نہ چھَس نہٕ کُنہِ گرٛنٛز منٛزٕے یِوان۔ میٛانہِ کھۄتہٕ چھِ بٔڑۍ بٔڑۍ جانوَر، بہٕ چھَس لۄکٕٹ جانوَر یِوان ماننہٕ، مگر أمِس جانوَرَس چھُ رۄبَن دیُتمُت یوٗتاہ کمال، یہِ تہِ چھُ بَناوان پنٛنہِ خٲطرٕ گَرٕ۔" گوٚو، اَمہِ اعتبار تہِ چھُنہٕ اِنسان اشرف المخلوقات وننَس لایق۔ تیٚلہِ کیٛاہ گوٚژھ اِنسانَس منٛز آسُن؟ جانوَرَس منٛز چھِ سٲری چیٖز۔ جانوَرَس منٛز چھِ سٲری چیٖز، سارے کوالٹی یِم أکِس اِنسانَس منٛز، نَو قٕسمٕچ اِنسانَس منٛز چھِ۔ مگر اکھ چیٖز چھُنہٕ أمِس جانوَرَس منٛز، احساس چھُنہٕ أمِس منٛز، احساس چھُنہٕ أمِس منٛز کینٛہہ۔ اکھ أکۍ سُنٛد سُہ دُکھ درد سمجھنُک حٮ۪س چھُنہٕ أمِس منٛز۔ اکھ أکۍ سٕنٛز سۄ فیٖلِنٛگ ہیٚکہِ نہٕ یہِ سمجھِتھ۔ یہِ چیٖز چھُنہٕ جانورس منٛز کینٛہہ۔ اگر واقعی یہِ چیٖز اِنسانس منٛز آسہِ، تیٚلہِ چھُ یہِ واقعی اِنسان وننس لایق۔ اگر نہٕ اوس، تیٚلہِ چھُ جانور سٕنٛدِ کھۄتہٕ تہِ بدتر۔ تہٕ کٔژ چیٖز چھِ وۄنۍ أمِس اِنسانس زندگی منٛز یِوان؟ ترٛےٚ چیٖز۔ نمبر اکھ، اکھ گٔے حیوٲنی زندگی، بیٛاکھ گٔے اِنسٲنی زندگی تہٕ بیٛاکھ گٔے ایٖمٲنی زندگی۔ اکھ گوٚو حیوٲنی زندگی، اتھ منٛز چھُنہٕ أمِس تمیٖز آسان، سٲری چیٖز چھِ آسان أمِس حٲصِل، أمِس أکِس اِنسانس چھِ آسان۔ ییٚمہِ چیٖزٕچ اِنسانس چھِ ضروٗرت، تِم چھِ أمِس جانورس تَمہِ چیٖزٕچ ضروٗرت۔ مگر أمِس یہِ چھُنہٕ ہٮ۪کان اکھ أکۍ سُنٛد سُہ خوشی تہٕ غم سمجھِتھ، یہِ چھُنہٕ ہٮ۪کان اکھ أکۍ سٕنٛز خوشی تہٕ غمس منٛز شریٖک گٔژھِتھ کِہیٖنۍ، أمِس منٛز چھُنہٕ سُہ دِلُک احساس چھُنہٕ أمِس منٛز کینٛہہ۔ یہِ چیٖز اوس نہٕ أمِس اِنسانس منٛز تھوٚومُت۔ تَوَے چھُنہ أکِس جایہِ حدیث منٛز فرماوان، رسول اللہ صلی اللہ علیہ وسلم فرماوان، اِنسان سُنٛد یوٗتاہ یہِ بوٚڑ سٹرکچر چھُ، ہیٚرِ پٮ۪ٹھ بۄن تام، یہِ چھُ تیوٗت کال بیکار، اَتھ منٛز چھُ اَکُے چیٖز، اَکھ ماز لُتھُر۔ اگر یہِ سیوٚد اوس، سورُے وجوٗد چھُ سیوٚد۔ اگر یہِ ہوٚل اوس، سورُے وجوٗد چھُ۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ کُس حظ چیٖز؟ فرمووُکھ، سُہ گوٚو دِل۔ یُس اِنسانَس منٛز دِل چھُ، ییٚمہِ دِلہٕ سۭتۍ، ییٚمہِ کہِ دھڑکن سۭتۍ اِنسان اکھ أکۍ سُنٛد سُہ خوشی، غم، درد، تکلیف ہٮ۪کان سمجھِتھ، اَتھ منٛز چھُ ہٮ۪کان شریٖک گٔژھِتھ۔ احساس یُس أمِس منٛز چھُ، دِلہٕ سۭتۍ یُس یہِ اکھ فیٖلِنٛگ یۄس أمِس دِلس منٛز وۄتھان چھِ، بس ییٚمِس یہِ دِل سیوٚد چھُ، یِہوٚے چھُ اِنسان وننس لایق، اِنسان وننس قٲبِل، اور یِہوٚے چھُ اصل اِنسان۔ ییٚمِس یہِ دِل چھُ، مگر دِلس اندر چھُ حیوانیت، اِنسٲنیت چھَنہٕ دِلس اندر، تیٚلہِ چھُ یہِ جانور سٕنٛدِ کھۄتہٕ تہِ بدتر۔